السلام علیکم۔ کینٛژن مسنوٗن دُعاہن ہُنٛد کٲشُر ترجمہٕ کرو أسۍ کرنٕچ کوٗشِش، دٮ۪و کینٛژن لُکن یی فٲیدٕ، یِم یژھان آسن کہِ تِم گٔژھۍ کٲشِر پٲٹھی دُعا منٛگٕنۍ۔ تیٚلہِ کرو شروٗع۔ بسم اللہ الرحمن الرحیم۔ خۄدایہِ میٲنۍ نٮ۪ماز پرٕنۍ تھٲوزِ قبوٗل۔ خۄدایہِ میون منٛگہٕ منٛگہٕ کرُن تھاوتہٕ قبوٗل۔ خۄدایہِ میانٮ۪ن عملن کُن متہٕ وُچھتہٕ، پننِسٕے مغفرتس کُن وُچھتہٕ۔ خۄدایہِ، منٛگان چھُسے صحتِ کٲمِل کرُم عطا، توفیٖق دِتم رٕژ عمل کرنُک۔ خۄدایہِ، تنگ دستی کاستم، وسعتِ دست کرتم عطا۔ منٛگان چھُسے کٲہلی، کم ہمتی نِش دِتم نجات، کاے وٲلی نِش دِتم نجات، لُکہٕ ہُنٛد أنٛزرُن گٔنٛزرُن نِش دِتم نجات، غٲبتہٕ نِش دِتم نجات، بہتان ترٲشی نِش دِتم نجات۔ خۄدایہِ، منٛگان چھُسے نٮ۪ماز پرنُک دِتم توفیٖق، صدقہٕ کرنُک دِتم توفیٖق، لُکن اکار بکار یِنُک دِتم توفیٖق۔ خۄدایہِ، منٛگان چھُسے کیٖنہٕ تہٕ بُغضہٕ نِش نجات، لالچہٕ نِش نجات، حِرصہٕ تہٕ نخوت نِش نجات، شیطٲنی وسوسو نِش نجات، شیطان سٕنٛدیو شرو نِش نجات۔ خۄدایہِ، نفسہٕ کیو شرو نِش دِم نجات۔ خۄدایہِ، منٛگان چھُسے لاچٲری نِش دِ نجات۔ خۄدایہِ پاک، حلال روزی کرتم عطا، تنگ دستی کاستم، وسعتِ دست کرتم عطا۔ خۄدایہِ پاک، تکبر نِش نجات، قٲسمہٕ تھاوُم اتھٕ دارنس۔ منٛگان چھُسے اصلُک ہدایت کرتم، پننہِ رحمت سۭتۍ ولتم، جہنم کہِ نارٕ نِش دِتم نجات۔ دُنیاہس منٛز رسوٲیی نِش دِتم نجات، دُنیاہس منٛز رسوٲیی نِش دِتم نجات، ٲخرتس منٛز رسوٲیی نِش دِتم نجات۔ رۄبِ کریٖما، منٛگان چھُسے سون انجام بناو بہتر، سون انجام بناو رُت۔ رۄبِ کریٖما، پنُن مدد کر، تاکہِ بہٕ روزٕ ہا ثٲبت قدم چٲنۍ ذِکر کرنس منٛز، چٲنۍ ذِکر کرنس منٛز، چون شُکر کرنس منٛز تہٕ خوٗبصوٗرت اعمال کرنس منٛز۔ رۄبا، عفو تہٕ درگُزر کر۔ دیٖن و دُنیا کرُم رُت، دیٖن و دُنیا کرُم آباد۔ میانٮ۪ن کمزورن کرتہٕ پردٕ پوشی۔ میون خوف کرتہٕ راحتس منٛز تبدیٖل۔ رۄبا، میون خوف کرتہٕ راحتس منٛز تبدیٖل۔ دِلس دِتم اطمینان۔ رۄبا، ژٕ چھُکھ عفو کرن وول، ژٕ چھُکھ معاف کرُن پسند کران، کرکھ نا میٲنۍ خطا تہِ معاف؟ رۄبا، منٛگان چھُسے مےٚ رچھ تہٕ غمو تہٕ پریشٲنیو نِش، کٲہلی تہٕ کم ہمتی نِش، بُخل تہٕ بُزدِلی نِش، بُجرس منٛز بے سہارا گژھنہٕ نِش۔ رۄبا، عذابِ قبر نِش رچھتم، قرضٕکۍ لرزٕ نِش رچھتم تہٕ لُکن ہٕنٛدِ قہرٕ نِش تھاوتم محفوٗظ۔ خۄدایہِ، رحمتٕکۍ اسباب کرتم پٲدٕ، مغفرتٕکۍ دروازٕ کرتم یَلہٕ۔ رۄبا، مغفرتٕکۍ دروازٕ ترٛاوتہٕ یَلہٕ۔ گۄنہو نِش کرتم پاک، ثوابن ہُنٛد خٲرات دِتم۔ رۄبا، ثوابن ہُنٛد خٲرات دِتم۔ جنت کرتم نصیٖب۔ رۄبا، جہنم نِش دِتم نجات۔ خۄدایا، منٛگان چھُسے میانٮ۪ن اولادن کر اصلُک ہدایت، میانٮ۪ن اولادن کر اصلُک ہدایت۔ تِمن پٮ۪ٹھ دِ دیٖنس پٮ۪ٹھ پکنُک توفیٖق، تِمن دِ نماز پرنُک توفیٖق، تِمن دِ رٕتۍ اخلاق۔ خۄدایا، آزمٲیشو نِش دِتم نجات۔ خۄدایا، آزمٲیشو نِش دِتم نجات۔ بدبختی نِش دِتم نجات۔ تکلیٖف دہ تقدیٖر نِش دِتم نجات۔ خۄدایہِ، تکلیٖف دہ تقدیٖر نِش دِتم نجات۔ دُشمنہِ ہٕنٛدیو طعنو نِش دِتم نجات۔ خۄدایہِ، کرتم عطا ہدایت، تقویٰ کرتم عطا، پاک دامنی کرتم عطا، کٲنٛسہِ تہِ مہ تھاوتم محتاج۔ خۄدایہِ، کٲنٛسہِ تہِ مہ تھاوتم محتاج۔ خۄدایہِ پاک، چٲنِس رحمتس پٮ۪ٹھ چھم اُمید۔ مےٚ مت کرتہٕ نفسس حوالہٕ أکِس بِرٛنٛدِس تہِ۔ خۄدایہِ، مےٚ مت کرتہٕ نفسس حوالہٕ أکِس بِرٛنٛدِس تہِ۔ میٲنۍ معاملہٕ کرتہٕ درست۔ اے دِلن ہُنٛد حال بدلن والہِ خۄدایہِ۔ اے دِلن ہُنٛد حال بدلن والہِ خۄدایہِ، میون دِل پھِرتن پننِس اطاعتس کُن، پننہِ تابعدٲری کُن۔ ثٲبت قدم تھاوتم پننِس دیٖنس پٮ۪ٹھ۔ خۄدایہِ، منٛگان چھُسے، میون حساب کٔرۍزِ آسان، نامۂ اعمال دیٖزٮ۪م دٔچھنِس اتھس کٮ۪تھ۔ خۄدایہِ، مےٚ تُلزِ تِمن منٛز یِمن ژےٚ ہدایت عطا کوٚرُتھ، یِمن ژےٚ امُن عطا کوٚرُتھ، یِم ژےٚ پنٕنۍ دوست بنٲوتھکھ تہٕ یِمن ژےٚ برکت عطا کٔرٕتھ۔ خۄدایہِ پاکہٕ، قبرِ ہٕنٛدِ عذابہٕ نِش نجات، سکرات الموت کٔرۍزِ آسان۔ خۄدایہِ پاکہٕ، موت و زندگی کیو فتنو نِش نجات، دجال سٕنٛدیو فتنو نِش نجات۔ خۄدایہِ پاکہٕ، میٲنۍ قبر بنٲوزِ جنت کیو باغو منٛز اکھ باغا۔ خۄدایہِ پاکہٕ، میٲنۍ قبر بنٲوزِ جنت کیو باغو منٛز اکھ باغا۔ خۄدایہِ، مےٚ بناو تہٕ توبہٕ کرن والیو اندر۔ مےٚ بناو تہٕ توبہٕ کرن والیو اندر، صاف و پاک روزن والیو اندر، نیکوکارو منٛز بناوتم، پننیو نیکوکار بندن منٛز تھاوتم۔ اے پروردگار، سانٮ۪ن دِلن منٛز ترٛاو محبت، بھایی چارہ۔ میانہِ خۄدایہِ، سٲنۍ تعلقات بناو خوشگوار۔ اسہِ تمامن ہاو سلامتی ہٕنٛز وتھ۔ خۄدایہِ پاک، اسہِ کر تہٕ عطا تہِ سورُے، ییٚمیُک سوال کوٚرُے چٲنۍ ٹٲٹھۍ نبی صلی اللہ علیہ وسلم۔ خۄدایہِ پاکہٕ، اسہِ دِتہٕ نجات تمام تِمو چیٖزو نِش، ییٚمہِ نِش نجات موٚنگُے ٹٲٹھۍ نبی صلی اللہ علیہ وسلم۔ خۄدایہِ، سانٮ۪ن دِلن کر تہٕ سکیٖنت عطا، امُن عطا، راحت عطا، گرن سانٮ۪ن کر تہٕ خوشحٲلی عطا، رزقس سٲنِس کر تہٕ برکت عطا، دُعاہن کر تہٕ قبوٗلیت عطا۔ خۄدایہِ پاک، تمام گۄناہ گژھتم بخشِتھ، تمام گۄناہ گژھتم بخشِتھ، صغیرہ و کبیرہ گۄناہ گژھم بخشِتھ۔ خۄدایہِ پاک، نظرِ بد نِش نجات، نفسٲنی خٲہِشو نِش نجات، لُکہٕ ہُنٛد أنٛزرن گٔنٛزرن نِش نجات۔ خۄدایہِ، تمام غم کرتم دوٗر، قرضس کرتم ادایگی، قرضس کرتم ادایگی، دادٮ۪ن کرتم شفا، دادٮ۪ن کرتم شفا، حاجت کرتم روا۔ اے رحم کرن والہِ خۄدایہِ، میون منٛگُن کر تہٕ قبوٗل، میون منٛگُن کر تہٕ قبوٗل۔ الہی، سٲنۍ دِل ولتکھ قرآن کہِ نوٗرٕ سۭتۍ، قرآن کہِ نوٗرٕ سۭتۍ ولتکھ سٲنۍ دِل۔ اسہِ روز تہٕ رٲضۍ، رٲضۍ تھاوُن اسہِ ٹوٹھ نبی صلی اللہ علیہ وسلم۔ خۄدایہِ، پننہِ گرُک دیٖدار کر تہٕ نصیٖب، حج بیت اللہ کر تہٕ نصیٖب، مقبوٗل حج کر تہٕ نصیٖب۔ خۄدایہِ پاک، تمام اُمتانِ محمدس کر تہٕ مغفرت، ولتن پننہِ رحمتہٕ سۭتۍ، تمام زِندن کر تہٕ ہدایت، تمام مُردن کر تہٕ مغفرت، مےٚ نابکارس تہِ کر تہٕ اصلُک ہدایت، مےٚ تہِ کر تہٕ اصلُک ہدایت، مےٚ دِ توفیٖق پننِس دیٖنس پٮ۪ٹھ پکنُک۔ خۄدایہِ پاک، ییٚلہِ نِکھ تیٚلہِ نیٖزٮ۪م با ایٖمان، یِہوٚے کلمہٕ پران پران، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔